ییٚمۍ بُرٕ کوٚر، تٔمِس واپس دُعا دیُن، تٔمِس واپس رٕژر کرُن، یہِ چھَنہٕ چٲنۍ تہٕ میٲنۍ کٲم، یہِ چھُ مقام جناب محمد صلی اللہ علیہ وسلم۔ کٔرۍتو طائفُک میدان یاد۔ طائفہٕ کِس میدانس اندر دعوت دین دِنہٕ خٲطرٕ گٔے جناب محمد عربی صلی اللہ۔ یہِ واقعہ چھُ تۄہہِ بوٗزمُت، مگر چوٗنٛکہِ یاد دہٲنی خٲطرٕ، اَمہِ منٛز اکھ نۄقطہٕ کڑنہٕ خٲطرٕ۔ تَتہِ کیٛاہ اوس؟ سردٲری ٲس ضروٗرت۔ تِمن آو نہٕ وَنُن، "نہ، اَسہِ مٲنِو پَنُن زیُٹھ۔" نہ، یُتُے یوت، "قولوا لا الہ الا اللہ تفلحوا۔" پٔرِو لا الہ الا اللہ تہٕ کامیاب گٔژھِو۔ دُنیہٕچ تہٕ ٲخرتٕچ کامیٲبی لٔبِو اگر تُہۍ پٔرِو لا الہ الا اللہ محمد صلی اللہ علیہ وسلم۔ اور واپس کیٛاہ کوٚر أمۍ قومن؟ یِم گٔے بُزرگ الگ، نوجوان الگ، لۄکٕٹۍ بچہِ الگ۔ یِمو کٔر ٹھٹھٕ تہٕ مذاق بنووُکھ جناب محمد عربی۔ مسخر اُڑٲیِکھ، مسخر اُڑٲیِکھ جناب محمد عربی صلی اللہ علیہ وسلم۔ یُتُے یوت نہٕ کینٛہہ، سنگِ باران کوٚرُکھ جناب محمد عربی صلی اللہ علیہ وسلم۔ امہِ آیہِ کوٚرُکھ سنگِ باران جناب محمد عربی صلی اللہ علیہ وسلم کہِ لہو لہان سپُد جناب محمد عربی، خوٗنہِ اطہر سپُد جٲری۔ جناب محمد عربی صلی اللہ علیہ وسلم یوٗتاہ خوٗنہِ اطہر سپُد جٲری کہِ پایہِ نازن یِم نعلینِ مُقدس چھِ لٲگِتھ، تِم گٔے لٲرِتھ پایہِ نازن سۭتۍ، امہِ خوٗنہٕ سۭتۍ۔ تیوٗتاہ ووت خوٗن، خوٗنہِ اطہر۔ مگر اختیار کیٛاہ دیُتُس رۄبن؟ اختیار کیٛاہ دیُت پننِس محبوٗبس؟ رۄبِ کائناتن دوٚپنس، اے میانہِ محبوٗب علیہ السلام، ییٚلہِ امہِ قوم منٛز واپس درٛاے، ییٚلہِ واپس وۄنۍ درٛاے، أکِس باغس کُن درٛاے، فرماوان فرشتہٕ آو، ملک الجبال آو، فرشتہٕ آو پہاڑن ہُنٛد یُس رٲچھ در فرشتہٕ، ییٚمِس تحت پہاڑ چھِ رۄبن تھٲومٕتۍ، سُے فرشتہٕ آو۔ عرض کوٚرُن، میانہِ محبوٗب علیہ السلام، اے رۄب سٕنٛدِ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، بہٕ سوٗزُس خداین۔ مےٚ چھُ رۄبن دیُتمُت یوٗتاہ طاقت کہِ یِم پہاڑ، بٔڑۍ بٔڑۍ پہاڑ، لۄکٕٹۍ پہاڑ، یِم تہِ پہاڑ دُنیاہس منٛز، چاہے عربس منٛز یا عجمس منٛز چھِ، شمالس منٛز چھِ، جنوٗبس منٛز، تمام کائناتس منٛز یِم پہاڑ چھِ، تِم چھِم تھٲومٕتۍ مےٚ انڈر۔ دوٚپنَس، وۄنۍ کیٛاہ کَرُن؟ دوٚپنَس، مےٚ دِ حظ اجازت۔ مےٚ دیُت اجازت رۄبَن، بہٕ آس تَوَے۔ دوٚپنَم، یہِ میون نبی وَنی تی کَر۔ اگر دَپی یِم پہاڑ اَنُکھ سٲری، یہِ قوم کَرُن نیست نابوٗد، بہٕ حظ چھُس تابعدار یا رسول اللہ، بہٕ حظ چھُس فرمان بردار یا رسول اللہ۔ تُہٕنٛدِس فرمانَس پٮ۪ٹھ کَرٕ بہٕ قیامت برپا۔ قیامتُک لفظ کیٛازِ ووٚن مےٚ؟ کیٛازِ ییٚلہِ یِم پہاڑ ریزٕ ریز گژھن، یہِ چھِ قیامتٕچ نِشٲنی۔ اذا زلزلت الارض زلزالها واخرجت الارض اثقالها وقال الانسان ما لها۔ ییٚلہِ زٔمیٖن حرکتس منٛز یی، ییٚلہِ زٔمیٖن زلزلہس منٛز یی، ییٚلہِ زٔمیٖن بُلنِس منٛز یی، تَمہِ ساتہٕ کَرِ یہِ زٔمیٖن، واخرجت الارض اثقالها، بیٚیہِ کَڑو أسۍ، اخرج، أسۍ کَڑو اَمے زٔمیٖن منٛز تِم خبرٕ، یِم اَتھ زٔمیٖنَس منٛز یِم خبرٕ چھُپِتھ چھےٚ، تِم سارے خبرٕ دی یہِ زٔمیٖن نٮ۪بر کٔڑِتھ۔ یہِ چھِ قیامتٕچ نِشٲنی۔ مگر دُنیاہَس اندر روٗزِتھ رسول اللہ صلی اللہ علیہ وسلمن فرشتہٕ کَرن عرض، میانہِ محبوٗب علیہ السلام، مےٚ حظ دیُت رۄبن اجازت، یِم پہاڑ چھِ مےٚ ریزٕ ریزٕ کَرٕنۍ، یِم پہاڑ چھِ مےٚ پھمبٕکۍ پٲٹھۍ آسمانس منٛز وُڑاوٕنۍ، یہِ چھَم قیامتُک دۄہ یہِ عمل کَرٕنۍ۔ مگر اے محبوٗب، اگر ژٕ وَنکھ بہٕ کَرٕ أزۍ، سبحان اللہ، تُہٕنٛدِس فرمانس پٮ۪ٹھ ژھٕنہٕ بہٕ یِم پہاڑے، ژھٕنکھ نیست نابوٗد کٔرِتھ، ریزٕ ریزٕ کَرکھ یِم پہاڑ۔ یِمو سمجھنا کیٛاہ چھُ مقام محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر تُہۍ دِیِو اجازت، یِم پہاڑ کَرکھ ریزٕ ریز۔ مگر میون نبی فرماوان، اے فرشتہ، اے ملک الجبال، انا رحمة للعالمین، بہٕ چھُس رحمة للعالمین۔ اتھ قومس چھنہٕ پتہ، یہِ قوم چھُنہٕ زانان کیٛاہ چھُ مقام محمد رسول اللہ صلی اللہ علیہ وسلم، مگر بہٕ چھُس زانان، بہٕ چھُس رۄبن بنوومُت رحمة للعالمین۔ بہٕ چھُس نہٕ قوم آمُت برباد کرنہِ کینٛہہ، بہٕ چھُس نہٕ قوم آمُت تباہ کرنہِ کینٛہہ، بہٕ چھُس قوم آمُت سُدھارنہِ۔ بہٕ چھُس جہنم کہِ نارٕ نِش بچاونہٕ خٲطرٕ۔ بہٕ چھُس قوم آمُت دُنیہکیو عذابو تہٕ ٲخرت کیو عذابو نِش بچاونہٕ خٲطرٕ۔ لہذا بہٕ ہٮ۪کن نہٕ قوم، بہٕ ہٮ۪کن نہٕ کانٛہہ انسان دُنیہکِس یا ٲخرت کِس عذابس منٛز گرفتار کٔرِتھ۔ لہذا نہ ہٮ۪کو أسۍ بد دعا کٔرِتھ، نہ ہٮ۪کو أسۍ، یِم پہاڑ گژھن نہٕ یِمن پٮ۪ٹھ وسٕنۍ کینٛہہ، بلکہِ کیٛاہ چھُ کرُن وۄنۍ یا رسول اللہ صلی اللہ علیہ وسلم؟ فرماوان، اے فرشتہ، بلکہِ أسۍ چھِ انتظارس، اگر نہٕ یِمو سون مقام سمجھ، خبر یِہنٛدِ پُشتہٕ منٛز ما یِن یِہنٛدۍ اولاد، یِم سمجھن کیٛاہ چھُ مقام محمد رسول اللہ۔ یعنی یہِ نہ چھَنہٕ لۄکٕٹ کتھ، یہِ زانہِ سُے ییٚمِس پٮ۪ٹھ یہِ تکلیف ووتمُت آسہِ۔ یہِ زانہِ ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم کمہِ آیہِ، ییٚلہِ یہِ سیرت پران چھُ، ییٚلہِ یہِ طائفُک یہِ واقعہ پران چھُ، اشک بار چھِ چشمہٕ گژھان، کمہِ آیہِ چھُ لہولان سپدان جناب محمد عربی صلی اللہ علیہ وسلم۔ ییٚلہِ پتہٕ أکِس باغس منٛز واتان چھُ، پتہٕ یُس غلام چھُ سۭتۍ آسان، یہِ چھُ دَچھِ رَس اَنان چیٖرِتھ، دَچھ ژاپنس سُم چھُنہٕ طاقت رسول اللہ صلی اللہ علیہ وسلمن۔ پتہٕ چھُ نچوڑان یِمن دَچھن ہُنٛد رَس، یِہوٚے چھُ نوش فرماوان محمد رسول اللہ۔ اَمہِ آیہِ چھُ تکلیف رسول کریٖمن۔ اَمہِ پتہٕ ییٚلہِ فرشتہٕ یی، رۄب سُنٛد حُکُم یی، تُہۍ دِیِو حظ اجازت، یِم پہاڑ حظ رلاوو، یہِ قوم کرون نیست نابود، صفحۂ ہستی پٮ۪ٹھ مٹاوون قومٕے زن نہٕ اوسُے، دُنیہکہِ نقشہِ پٮ۪ٹھ کرون قومٕے ختم۔ یہِ کٔمِس آو اختیار دِنہٕ؟ جناب محمد۔ یعنی طاقت ٲسِتھ، نبی صٲبس طاقت ٲسِتھ، یہِ ہیٚکہِ ہا تتھ قومس بدلہٕ ہٮ۪تھ۔ طاقت ٲسِتھ بدلہٕ نہٕ ہیوٚن۔ طاقت ٲسِتھ، اکھ گوٚو طاقتٕے چھُنہٕ مےٚ، بہٕ پوشی نہٕ کٲنٛسہِ۔ یہِ گٔے اکھ کتھ۔ بیٛاکھ گوٚو نہٕ بدلہٕ ٲسِتھ، امہِ کھۄتہٕ کیٛاہ طاقت آسہِ؟ رۄب چھُ دپان، یہِ ژٕ ونکھ تی کر۔ امہِ کھۄتہٕ کیٛاہ طاقت؟ رۄب دپان، یہِ ژٕ ونکھ، یہِ حظ تۄہہِ فرمٲیِو، ییٚمہِ آیہِ تۄہہِ لباہِ مبارک ہِلٲیِو، أسۍ حظ کرو تی، یا رسول اللہ۔ اختیار ٲسِتھ، طاقت ٲسِتھ، یہِ منصب ٲسِتھ کہِ بدلہٕ یی ہٮ۪نہٕ اتھ قومس، مگر یوٗت کٔرِتھ نبی فرماوان، بہٕ چھُس نہٕ بددعا کرنہٕ خٲطرٕ آمُت، أسۍ چھِ رحمتاً للعالمین۔ ہاں، اگر نہٕ أمۍ قومن سمجھ، خبر یِہنٛدۍ اولاد ما سمجھن۔ امہِ ہیوٚر کیٛاہ دِمو تحمل مزٲجی ہٕنٛز مثال؟ امہِ پتہٕ کیٛاہ ونو أسۍ تحمل مزٲجی کیٛاہ چھِ جناب محمد عربی صلی اللہ علیہ وسلم؟